السلام علیکم بچو، آج میں آٹھویں جماعت کے بچوں کو چند خلاباز خواتین کا تیسرا پارٹ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ روس کے بعد امریکہ نے بھی اس سلسلے میں پہل کی۔ امریکہ کی تین خواتین کامیابی کے ساتھ خلا کا سفر کر چکی ہیں۔ گوٚبریو، اَمہِ پتہٕ کٔر کٲم، ییٚلہِ روٗسٕکۍ پتہٕ کٔر امریکہن پہل اور گژھنہٕ خٲطرٕ اَتہِ کوٗشِش۔ یِہنٛزو ترٛیٚیو، امریکہٕچو ترٛیٚیو زنیو کٔر کوٗشِش خلاہس منٛز گژھنہٕ خٲطرٕ۔ اس میں پہلی سیلی رائڈ ہے جو دو بار خلا میں جا چکی ہے۔ اور گٔے گۄڈٕنِچ زٔنۍ امریکہٕچ، یَس ناو اوس سیلی رائڈ۔ أمۍ کٔر دۄیہِ پھِرِ، گٔے یہِ اَتھ خلاہس منٛز۔ سب سے پہلے وہ 18 جون 1983 عیسوی کو امریکہ کے چیلنجر نامی شٹل کے ذریعے خلا میں گئی تھی۔ یہِ گٔے 18 جوٗن 1983س منٛز شٹلس منٛز، یَتھ شٹلس ناو اوس چیلنجر۔ اَتھ شٹلس منٛز، اَمہِ کہِ ذٔریعہٕ گٔیہِ خلاہس منٛز۔ دوسری بار سیلی رائڈ اکتوبر 1984 عیسوی میں ایک اور خاتون کیتھی سلیوان اور پانچ دوسرے خلابازوں کے ساتھ خلا میں بھیجی گئی۔ خلا میں جانے والی تیسری امریکی خاتون جوڈتھ رینجک ہے۔ گوٚبریو، اَمہِ پتہٕ گٔے یہِ گۄڈٕنِچ گٔے یہِ، دوٚیِم زٔنۍ گٔے یہِ سیلی رائڈ اَتھ 1984س منٛز۔ اَمہِ پتہٕ کٔر بیٚکہِ أکۍ امریکہٕچہِ زنہِ أکۍ کوٗشِش، سُہ گٔے اور، یَس ناو اوس کیتھی سلیوان۔ تہٕ یہِ گٔے باقیَن پانٛژَن سۭتۍ اَتھ خلاہس منٛز۔ تہٕ اَمہِ پتہٕ کٔر امریکہٕچی ترٛیٚیِم زٔنۍ، یُس اور خلاہس منٛز کھٔژ، یَس ناو اوس جوڈتھ رینجک۔ ہندوستان بھی خلائی سفر کی مہم میں ترقی یافتہ ممالک سے تعاون حاصل کر رہا ہے۔ یہِ اَمہِ پتہٕ کوٚر ہندوستانن باقین مُلکن نِش، یِمو یہِ ترقی کٔر، روٗسن کٔر، امریکہن کٔر، اَمہِ پتہٕ کٔر ہندوستانن تہِ یِمن نِش تعاوُن حٲصِل۔ تہٕ پہلی بار 14 نومبر 1963 عیسوی کو ایک راکٹ تریوندرم کے نزدیک تھمبا کے مقام سے خلا میں داغا گیا۔ اَمہِ پتہٕ کیٛاہ کٔر ہندوستانن کوٗشِش کتھ سنس منٛز؟ 14 نومبر 1963س منٛز ترٛوو یِمو اکھ راکٹ تریوندرمس نزدیٖک أکِس جایہِ، یَتھ تھامبا جایہِ، یہِ راکٹ۔ باقی ہن پرو أسۍ، باقی گوٚبرو، اَمہِ برونٛٹھ کُن۔ یہِ کٔر ہندوستانن وۄنۍ کوٗشِش پنٕنۍ۔ اَمہِ پتہٕ پرو أسۍ بیٚکِس لیکچرس منٛز باقی ہن۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔